بزرگو، دوستو، بیٛاکھ قٕسم چھِ جِناتن، یِمن خناس چھِ ونان۔ أسۍ چھِ پران سورہ ناسس منٛز، قل اعوذ برب الناس، ملک الناس، الہ الناس، من شر الوسواس، من شر، دپان پروردگار، اے انسانو، پناہ منٛگِو من شر الوسواس، وسواسن نِش منٛگِو پناہ۔ آز چھِ أسۍ وٕچھان دٔچھُن کھووُر، یُس دُنیاہُک سون ماحول چھُ، ہر کانٛہہ چھُ ڈپریشنُک شکار، ہر کانٛہہ چھُ وسواسن ہُنٛد شکار۔ وجہ کیٛاہ چھُ؟ کامل یقین چھُنہٕ اللہ تعالیٰ ہس پٮ۪ٹھ، رزقہٕ باپتھ پریشان، حالانکہ وۄنۍ چھِ بندٕ پٲدٕ آسان کرنہٕ، رزقٕکۍ دروازٕ آسان تَمہِ خٲطرٕ کھوٗلمٕتۍ، رزق چھُ تٔمِس گۄڈَے یِوان لیکھنہٕ، لیکن پریشان۔ تِکیٛازِ شیطان، یِم سرکش شیطان چھِ آسان، یِم سرکش جِنات چھِ آسان، یِم چھِ یژھان یِہوٚے کہِ یہِ بندٕ گژھِ تنہا گژھُن، أمِس گژھِ وسواسن اندر، تِکیٛازِ یُس یہِ ڈپریشنُک گۄڈٕنیُک سٹیج چھُ آسان، یہِ چھُ آسان وسواس۔ انسانس چھُ گۄڈٕ مرنٕکۍ وسواس یِوان، اگر بہٕ موٗدُس، میانٮ۪ن شُرٮ۪ن کیٛاہ بنہِ؟ اگر بہٕ موٗدُس، میانہِ خاندارنہِ کیٛاہ بنہِ؟ اگر مےٚ نوکری مِلے نہٕ، بہٕ کیٛاہ کھیٛاوناو تہٕ چاوناو پنٕنۍ شُرۍ؟ اگر نہٕ مےٚ روزگار مِلیوٕے، بہٕ کرٕ کیٛاہ؟ بہٕ بچی نہٕ۔ ییٚلہِ وسواس گٔے شروٗع، اوے ونان اللہ تعالیٰ، من شر الوسواس، پناہ مٔنٛگِو تِمن وسواسن۔ کٕمن وسواسن؟ الخناس۔ یِم وسواس چھُ ترٛاوان کٕم؟ الخناس۔ یہِ چھِ شیطانن ہٕنٛز اکھ قٕسم، یۄس قرآنن کٔر بیان، الخناس۔ شیطان ہیٚکہِ نہٕ مسجد اندر أژِتھ۔ دپان حدیثس منٛز چھُ آمُت، ییٚلہِ اذان چھُ گژھان، سُہ چھُ ریح خٲرج کران تہٕ ژلان۔ ییٚلہِ پتہٕ اقامت چھُ گژھان، سُہ چھُ بیٚیہِ ریح خٲرج گژھان تہٕ ژلان۔ اوے یِم خناس چھِ، خناس کٕم چھِ؟ أسۍ پرٛژھان چھِ پروردگارا، یہِ خناس چھُ کُس؟ پانے دِوان پروردگار جواب، کیٛاہ دپان؟ الذی یوسوس فی صدور الناس۔ یِم ہسا چھِ دِلن منٛز وسواس ترٛاوان۔ کٕمن منٛز؟ پناہ مٔنٛگِو تِمن وسواسن نِش، یِم تُہنٛدٮ۪ن دِلن منٛز چھِ یِوان۔ یہِ کٕہٕنٛز کٲم چھِ؟ یہِ چھِ خناسن ہٕنٛز کٲم۔ یتھ أسۍ سِلہٕ خناس چھِ اِکوٹے پران، حالس چھُ لفظ چھُ الخناس یا خناس ؤنۍ تُہس۔ میانیو بُزرگو، یِہٕنٛز کٲم کیٛاہ چھِ؟ دِلن منٛز ترٛاوٕنۍ وسواس۔ نٮ۪مازِ منٛز چھِنہ اَسہِ وسواس یِوان، یہِ چھِ یِہٕنٛزٕے کٲم۔ پتہٕ چھِ ونان، پروردگارا، وۄنۍ وَن تہٕ یِم چھِ کٕم؟ سُہ چھُ دَپان، من الجنۃ والناس۔ یِم حظ چھِ جِنو منٛز تہِ تہٕ اِنسانو منٛز تہِ۔ کٕمو منٛز؟ جِنو منٛز تہِ، اِنسانو منٛز تہِ۔